گوٚو کانٛدٕر وان برٛونٛہہ أمۍ ژوٚٹ ماہِ رمضان اوس دۄہلہِ أمۍ نی مَزَس ژوٚٹ کھٮ۪تھ مارکیٹَس لوگ ژَلہِ دوٚپُکھ دۄہلہِ کھٮ۪وان دۄہلہِ کھٮ۪وان أمِس چھُنہٕ احساسٕے ماہِ رمضان بھایہِ دِ بَس تٔمِس نِش ییٚلہِ لُکھ ژَلہِ باقٕے چھُنہٕ کٕہٕنۍ کھٮ۪وان مَزَس یہِ ژوٚل سایڈَس تہِ سیٚدیو مَسجِد منٛز ترٛووُن سیٚدے شُکُر دوٚپُن شُکُر بَنہِ خۄدایہِ بہٕ بَچو تھَس شیطان سٕنٛدِ شَرٕ نِش خۄدا شَر کیٛاہ ہیٚژان گژھُن دوٚپُن شَر ہیٚژان گژھُن بہٕ چھُس کیٛاہ تھام مےٚ چھُ لُکھ پَتہٕ پَتہٕ پَکان مےٚ لَگہِ لُکو پَلوَن دِمٲنی کَرنہِ اَتھَن دِمٲنی کَرنہِ بہٕ چھُس کیٛاہ تھام بہٕ گٔیَس تَباہ مگر دوٚپیس اَسہِ وَن تہٕ ٹھیٖک کوٚرُتھ ژےٚ مگر دۄہلہِ روزٕ پھٕٹراونٕے چھا جٲیِز ییٚمِس روزٕ آسہِ یہِ ہیٚکہِ نہٕ آمدَن کَلدَن بِلا عُذُر روزٕ پھٕٹرٲوِتھ دوٚپنَکھ بہٕ اوسُس مُسافِر سُبحان اللہ یعنی بہٕ کَرٕ ہا نہٕ یہِ غلطی شریعتَس خلاف کَرٕ ہا نہٕ مگر مےٚ نِش اوس اَکھ گُنجٲیِش کیونکہِ مےٚ مُسافِر تھاو مُسافِرَس چھُ اِجازت اگر نہٕ یہِ دۄہلہِ روزدَر روزِ سَفرَس منٛز یِم دۄہ پھٕٹنَس تِم ہیٚکہِ گَرِ دٔرِتھ میرے پاس عُذُر تھاو اِجازت تھی یہِ لوٚگ مےٚ ضٔروٗرت لُکَن ہِنٛدِ شَر نِش پَنُن پان بَچاونَس تٔمی درٛاو اَکہِ دۄہ أمِس چھُ یہوٗدۍ ہَمساے چھُ أمِس دۄہَے ترٛاوان میٚژ پیٹہِ کِنۍ وۄنۍ چھُو حظ مےٚ کوٚر سٲری بیدبی ما عُرُس تہِ مَناوو أسۍ علمدار سُنٛد تہِ گژھو ہوٚت تہِ گژھو پَگاہ آو وۄنۍ أمۍ سُنٛد ہسا محبوٗل احمد سُنٛد دۄہ درٛایہِ سانہِ کورِ تہِ مَرٕد تہِ عُرسَس چھُ گژھُن تَتہِ آسان راتَس بِہِتھ تَماشہٕ کَران باقٕے نہٕ صُبحَس بیٚیہِ ہۄکھی یِوان تورٕ کُچھ مِلتا مۄنجہِ پَراٹہٕ بیگا اوٚنُکھ تُلِتھ مۄکلیو باقٕے کیٛاہ مِلان ہِدایت کُچھ نہٕ مِلتا دوٚپنَس أمِس اوس ساتھی اَکھ مےٚ یہِ کوتاہ خطرناک چھُ یہوٗدی ہَمساے ژےٚ ییٚلہِ تہِ ژٕ یَپٲرۍ چھُکھ نیران یہِ چھُ ژےٚ میٚژ پیٚٹھۍ کِنۍ لایان اگر ژٕ اَکھ غزبٕچ نظر أمِس کَرکھ یی ہیرَے دٔزِتھ پٲٹھۍ دوٚپنَس شُکُر پَر میٚژٕے چھُ لایان بہٕ چھُس نارَس لایان شُکُر پَر بہٕ چھُس توتہِ چھُ نار لایان میانیو عزیزو اسی کا نام صوفیت ہے تصوف یہی ہوتا ہے بہٕ یِم واپَس اعلان گوٚو ییٚمِس نہٕ تاجُدٕے پیوٚو سُے لاگہِ اَتہِ چھُنہٕ نیران کٕہٕنۍ اَتہِ آو نِکاح پوشا دوٚپنَکھ مےٚ مَت گِردو ننٛگہٕ کینٛہہ مےٚ گژھِ نہٕ لُکھ زانٕنۍ یہِ کٔمۍ لٲج دوٚپیس اگر ژٕ لاگکھ یِتھٕے پٲٹھۍ تاریٖخ چھِ لیکھٕنۍ جامعہ مسجد دِلہِ ہُنٛد سنٛگہِ بُنیاد ترٛاوَن وول کُس چھُ یہِ ہٮ۪کو نہٕ أسۍ رازَس منٛز تھٲیِتھ کینٛہہ یوٚتانۍ نہٕ پَتہ لَگہِ تیٚلہِ دِمو نہٕ أسۍ یہِ کٔنۍ لاگنہٕ کینٛہہ بِلاخر وَدَن وَدَن تُلَن بٕتھِ پٮ۪ٹھ نِکاب تھوٚد یہِ کوٚی اور نہیں زمانے کا بادشاہ شاہِ جہاں نظر آ گیا ہے شاہِ جانَس ٲسۍ کرٛٮ۪کھ نیٖر دوٚپُن بہٕ نہ اوسُس یژھان مگر تۄہہِ کوٚروٕ ایٚکسپوز بہٕ اوسُس نہٕ یژھان یِنُے مگر تۄہہِ بَنووُ باوُنٛڈ تہٕ کٔنۍ لاگہِ سُہ ییٚمِس نہٕ تۄہہِ دیُتُے نٮ۪مازٕے زافٕٹ منٛز آسہِ اللہ کا شُکُر بَچپَن سے لے کے آج تک میری کوئی تہجُد کی نماز نہیں چھوٹی ہے وہ زمانے میں معزز تھے مسلمان ہو کر ہم خار ہوئے ہیں تارکے قرآن ہو کر وۄنۍ چھُ دَپان رۄب کامیٲبی اگر تۄہہِ بُلندی چھُ وۄنۍ ژھانڈان اکھ زمانہ اوس سُہ لِہاذا تبدیٖلی آیہِ بِگڑ گٔیے مُسلمان اِقتِدار آو نِنہٕ بے خوف روٗدۍ نہٕ وۄنۍ کینٛہہ غم آیہِ پٮ۪ٹھ ترٛاونہٕ خوف آو تٲری کَرنہٕ میٲنۍ نبی پاکو فرمو ییٚلہِ اُمت بِگڑِ ظٲلِم حُکُمران یِن مُسلط کَرنہٕ ظٲلِم مُسلط کَرنہٕ تسلط کی ظالم حُکُمرانن ہُنٛد یِم تشدُد کَرن ظُلم کَرن خوٗن ریزی کَرن مُصیٖبتن منٛز ترٛاین لُکن مگر یہِ آسہِ لُکن ہٕنٛزن عملن ہُنٛد سزا یِمن بدکٲری بیراروی ژوٗرٕ لُنڈگی لفنگی مِلاوٹ حرام توٗری نٮ۪مازے نہٕ کُنہِ مےٚ دیٖزیو مٲفی پانٛژھ ساس چھِ آبٲدی زٕ ساس چھِ مسجِد آبٲدی أنٛدۍ أنٛدۍ لیکِن صُبح چار لوگ مسجِد مےٚ نٮ۪ماز کے لیے آتے کیسے مُسلمان علمدارن ووٚن صُبح پھوٚل تۄہہِ راتھ گٔے یہِ نٮ۪ماز نٮ۪ماز خاص چھُنہ مومِنن فرض ؤنِو یہِ چھِنہٕ حظ مومِنن فرض یہِ نٮ۪ماز جواب دِیِو حظ سٲری یہِ کٕمن چھُ فرض یہِ چھُ اول اِنسان مومِن بَنیو گۄڈنیُک فرض چھُ مومِنس کیاہ نہ حِساب دِیو گرن منٛز کۭتیاہ بٲژ چھِ پتہٕ کۭتیاہ چھِ نٮ۪ماز پران ہٲیِو
اگر ہر گھروں اکویا کہیں نہ فرمائی دیو کزاز آبادی ہمارا کجا چول چلے اکد وہ نفر چاہ آسان نمائی جا اگر اکویا کہیں مرد ماچ بشودہ بن اگر اسمائی گھرمز اکھا تھا وہ نمائی اس کا تھا وہ نمائی اس کا تھا وہ نمائی اس کا تھا آج بانگ پڑھے نا پچ کور دبن باب بانگ پڑھے ہی نیاب دینے مائی سیدہ ہمیس کوئر چھنی بانگ زن پڑھے عزیزان محترم یعنی بزرگو گوڑنیو فرض کیا چوئیں مسلمان اول فرض روز محشر کی جان گداز بود اولین پرسش نماز بود اقبال انہیں سامنا اے اکی مصرون انتہم کیا ونیام وہ ایک سجدہ اس کیا جائے میں مغلوب بنا انہیں اس کیا پریشانی ویلمین اس کیا مصیبت ویلمین اس روپ سنن امانتن کرن خیانت گوڑنیو امانت چو خدا ہے شاہی ولایت حضرت علی المرتضی وضو بناون رنگ سن چین وضو گلاب روئی سفید روئی بنن دو بیس علی رضی اللہ عنہ یہ کیا دلیل تو یہ کیا چھو رنگ چین گزن دو بنی اللہ کی امانت ادا کرنے کا ٹائم آتا ریشن خوپ سوچ میون روئی سفید گزن خون چو چلن پا کانجی خوپ حضرت علی فرماون دبن یوز بینے مجھے جائے سے ہمیں سے جائے انہیں کرز دیوان زو ہندی ہے کمیس دبیس کیا ہے دبن یوز نو رب سنیس امانتس روش کر چونیس امانتس کر وانشاہ گوڑنیو پرز نماز ستوورین بچن آوارڈر دن مہین پیر فرمو ستوور بچ لگیو کھگن بائنی کا جروت ماحول گارن مز میں ہوننا ہوئن کے اور ناو باش گرد من ناو اینی چاس کیا موبائل یہ لاکھوڑ بائچ چون مزا سوچے نمر خدا یا بکمن مزا سیا نہیں یہ کس بلایا شید یہ چون کہا کوئی سیٹ کام کام سا پننوی پننوی سجو مسائر پچی تھی دیوانا کس تھاپا والسا میں دیوا کھا لگا جائم تھی گیم کے نہیں آج چو بچن تو چسک گیا من ہنگو من پڑھائی اور کھانے کی اتنی فکر نہیں یہ تا ایمن گیا من کی نقشن من فکر اس گھر کو آگ لگی گھر کے چراغ یہ ہم کرتے ہیں آج یہ لما آج شور بے کنی رڑ گنتا ہے موبائل اس یہ ہمیں سہل بیٹھا ہوں کس کا اشتی گئی تبا دل تگو تبا تماغ تگئی تبا اخلاق تگئی تبا میانی عزیزو میانی بزرگو زائی مسلم آجن لگی بد رسم و رواجن اس نا اس مسلمان اس نا اس رسم و رواجو خدر کے اس نا اس عیشی خدر کے اس نا اس قوم کی رہبر بنے مین خدایان اس نا اس اقتدار و خدر اس نا اس قیادت خدر اس نا اس امامت خدر اس نا اس لکن دعوت دن خدر لیکن بگڑ گئے نہ وہ قائد رہے نہ وہ امام رہے نہ وہ مقتدی رہے آئے خدایا وہ زمانے میں معزز تھے مسلمان ہو کر ہم خار ہوئے ہیں تاریک قرآن ہو کر گرس من نماز نہ چالو درود نہ چالو ذکر نہ چالو تلاوت نہ چالو صبح چھبان گسن خدین وطن بستر مزگا اٹھے اٹھے نہیں نہیں بھائی نندری وطن بنے گا کیا میانی عزیزو بنے گا کیا سکون آئے گا کہاں سے رزقز برکت ہی کج اتمنان کج افرا تفری مگلی کج بچینی مگلی کج گم مگلی کج خوب مگلی کج آلہ بناو کت بڑھن گو سپا کسائی خاتون آکھ دبن میانی پیر پیر انمائی پان نیز آیا بچ مگر چمن ٹھیکی روزن دبن اس کی اما چھت منت منج مز نیازا ویازا ما چھوڑے مستمر دبن اس منجی ماز مگر وہاں حق نسو پور کریت مسلگوم یہ ہوئی دبن اس دبن اگر میں بچے بینی بکھم تیم سن دا جاسد مگر احساس کیوں میں قسم دبن از یہ قسم بجین گوڑے زکیون کیا ونچو زکیون مگر وہنگا سیٹ کینت کیا کفار آسن کینت کیا بدل گسن تلی ہے کی ٹھیک کی بچے روزت دبن از پیر وہن کیا کر دبن از ونچو پروائے کے سے کیا قسم دبن نجاست کھنو کھم قسم وہنگا جھک نجاست ہم سنس کیا دبن از گس بادران اوٹ مل یہ لیم گئی موٹ اوٹ مل انی دبن وہن کیا شم کر جمال فلانی گلی مل چھ خاتونہ کے میں سے چوٹ بنائیت ایمی از چوچائن بنائیت دبن از کھیر دبن نحاظی مائی چھو چوچت دبن از یہ بنائی بینے مائی زینی یمچی گلازت گندگی گود بے بدتر یہ کھاؤ تیری قسم دیکھو بنے گا کیا ہمیں
ہم بدلیں گے کیسے؟ میں کہ میں بھی اڑ بان چھ بانگی ولا صلاۃ خیر من النوم، غیر نہ اخت نماز پڑھ واریاں شے میں وچھ میں بان گیا کہ من بانگ پڑھ دی صلاۃ خیر غیر نہ اخت وتن دو اک نہ خانداری نہ کور نماز بس بانگا کے چالو گسن او ہو کی ادا کا چک بانگ پڑ رہ گئی رسمیں ازاں روح بلالی نہ رہی رہ گئی رسمیں ازاں روح بلالی نہ رہی فلسفہ رہ گیا تلقین غزالی نہ رہی لہذا میانے عزیزو میانے بزرگو نماز چھا اولین فرض مومنن کریم مسیح جاز انشاءاللہ اس روزو نماز انہیں گوڑ پابن انشاءاللہ وہیں کیا جھوکوں یہ لئے بچ کا زور گو اس ستور تو یہ لاغن کو گن لا یسم بلال کے عادت بناو دہور یہ لئے وایدی این پڑھ کرو تھوڑا دباؤ کزور یہ دہور یہ مگر مے باسان مشکل ساس مز اکھا اگر کنسی فکر آس مین بچ بچی گھس نماز بنی ہزار میں سے ایک نظر آتا باقی بگاڑ دیا ہم نے وہ زمانے میں معزز تھے مسلمان ہو کر ہم خوار ہوئے ہیں تارک قرآن ہو کر میانے عزیز و بکر ایک تیمی علز وہیں کیا من رب العالمین کس واد بوزوائی بے ہن کن کرو کزواد کیا بے خوف بے غم یا تھے بے خوف بے غم آلہ ان کن تم اگر تو کیا ایسی مگر میں تم ربا مومن ایچھے دیکھن مومن ایچھے دیکھن چور چیز آسی اگر تم چور چیز تو احمد چھے میرا وعدہ برک اے کریمہ کل چیز منی منسوشونی چیزن چھو تعلق میں نبی اسد یہ نبی سوز میں آوائی تو جڑیو کچو طریقہ نبی اسد یہ آیت بوجھو بس بکر اکتام یعنی عزیز و فالذین آمنوا به وعزروا ونصروا واتبع النور الذی انزل معہ بال پہ بے تسیاد دون بگوس مغرب کود گوس مغرب اس میں کچھ میں اسلام مگر مسلمانوں بغیر رہی اسلام پدیل مشرقاس یہ دوشو مسلمان اسلام بغیر یا شو اقبال من نے کہے بگوس مغرب ایت وشو اسلام پدیل پن سالا کا ساس یہ دوشو مسلمان خبر آئے وقت سمجھ یعنی یسان ایسا راڑی سکمو روڑمو سروڑمو گا رہو تو آئیس بھوز مجھے لیے یہ دیل یودگا سن چھے کچی من یہ من سکن یہ ٹیمپل تو کیا بنا گولڈن ٹیمپل بشنو پان کو مد کیا ویسے واری اچھی گا سن چکرہ وکرہ دیوان سہر تفری کارڑ دبا ناز اچھ انسان یہ اندر حال آتا نا اچھی نبرکین چپنین رچ اچھ بوٹ تھوان سائڈس اندر حاضر گا یہ بالکل مطمئن گا میان بوٹس چپنی گھس نا یہ اور نیر امس چپنی ہان بوٹ ہان سنبھال تہوا وچمت وچنا چھ پرواہ کیا وچت ہوں گھت ہوں پرواہ چھ دیکھنے کے لیے جا سکتے سیکھنے یہ صحیح دس میں خدا رحم کر مسلمان چھو مسجد مز نماز امس گوڑ پہ لفافس مز بوٹ بھر خدا رحم اب دیکھو نا حال ہمارا کیا ہو چکا ہے غیر مسلمان ہندس مندرس مز گھو گرجا گھر مز گھو اچھ نبر کے ملازم جس تہ اندر ہے یہ ضروری یہ آرام ات کر نور مگر مسجد مز اللہ کے گھر میں جاتا ہے نسبی آسان نماز سے نسبی چوری بوٹا سے آسان خبر ہے تھی آئیسا کن کی یہ ہماری حالت ہے اب بتا بنے گا کیا او زمانے میں معزز تھے مسلمان ہو کر ہم خوار ہوئے ہیں تارک قرآن ہو کر
شٲعر یی وَن شٲعرَن کٲشِر زایا مُسلِم ماجَن لَگہِ پَتہٕ رَسمو رِواجَن سَنَت چھِ سٲری مٔشران اسلامُک چھُ اَسہِ ناو اَتھ چھُنہٕ کانٛہہ شکل لیکِن کام ہمارے پاس اسلام کا نہیں ہے افرات افرات بے چینی لڑایہِ فِتنہٕ جھگڑٕ حرام ہرس کتیانو وٹِتھ رُشوت سوٗد کون سا گُناہ ہے جو ہمارے سماج میں موجود نہیں ہے بیرا روی ہُنٛد نال چھُ اَمہِ آیہِ خدا ہی حافظ پھیران یِم کورِ سانے مگر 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 بے ادبی ماں مےٚ ووٚن نہ وٕنۍ تہِ معاشرَس پٮ۪ٹھ واز بَڑُن یہِ گوٚو سیوٚدُے دہرٮ۪ن چھکُن یہِ ہسا یہِ دوا مگر کیٚمۍ کَتہِ چھُ لٔگِتھ أتھۍ گۄڈَن کوٚر مےٚ علاج أتھۍ دِیِو توجہ اُکنُے اَتے سٲنِو دٲدۍ کَتہِ چھِ وۄتھان گۄناہ کَتہِ چھِ گژھان شروٗع أتھۍ دِیِو اَمے خٲطرٕ چھِ تربیت رسوٗلیا کرم ضروٗری بَچہِ کَتہِ بَناوو کِتھ پٲٹھۍ وۄتھو کِتھ پٲٹھۍ بیٚہمو کیٛاہ چھِ زِندگی ییٚلہِ زبٲژ نٮ۪ماز لاگن پَرٕنۍ وَن یہِ بَچہِ لاگیا کِنہٕ کِہیٖنۍ میٲنۍ نبی پاک صلی اللہ علیہ وسلم فرمو اَکہِ دۄہ خواتیٖنَن واز فرمو گٔے خاتوٗنو تُہۍ چھُوا یژھان أسۍ گژھِ پَنٕنٮ۪نٕے خانٛدارَن سۭتۍ جنتَس منٛز آسٕنۍ دوٚپُکھ یا رسول اللہ کیٛازِ نہٕ سٲنۍ خانٛدار چھِ بَڑٕ رٕتۍ بَڑٕ ہمدرد بَڑٕ شفیٖق بَڑٕ خدمت گُزار اَسہِ أسۍ کیٛازِ چھِنہٕ یژھان أسۍ حظ چھِ یژھان أسۍ گٔژھۍ آسٕنۍ جنتَس منٛز پَنٕنٮ۪نٕے ہاے ہاے زوٗن دَ یا رسول فجرس وۄتھان نٮ۪مازِ ٹایمَس پَتہٕ ٲسۍزیو پَنٕنۍ خانٛدار تُلان پانَس سۭتۍ نٮ۪مازِ اگر نہٕ وۄتھن تِمن ٲسۍزیو بٕتھٮ۪ن آب چھکان کیٛازِ ییٚلہِ تۄہہِ باقیو کامیو خٲطرٕ چھُ تۄہہِ خانٛدار مَدناوٕنۍ تَگان ییٚمہِ خٲطرٕ کیٛازِ تَگہِ نہٕ تُہۍ ٲسۍزیو آب چھکان حضوٗرو فرمو یعنی پیار محبت سان ٲسۍزیو پَنٕنۍ خانٛدار تُلان کَمہِ خٲطرٕ میٲنۍ نبِیَن فرمو یِم زبٲژ صُبحس ٹایمَس وَتھن فجر نٮ۪ماز فجرٕ کہِ وقتَے پَرن میٲنۍ نبِیَن دِژ گارَنٹی یِم دۄشوَے بٲژ وَتھن جنتَس منٛز بیٚیہِ یَکجا قیامت